ہوکس بوکس پیش کرتا ہے۔ جمہوریت کیٛاہ چھِ؟ لہذا مہ کٔرِو سخت سونٛچ۔ پنُن حکمرانی تہٕ حکوٗمت کہِ طرفہٕ کرنہٕ آمت فٲصلن خٲطرٕ منتخب کرنہٕ۔ یہِ چھِ ووٹ دِنہٕ کِس حقہٕ خٲطرٕ پیش کرنہٕ یِوان ییٚلہِ أسۍ بُزرگ چھِ۔ جمہوریتٕچ تٲریخ۔ مگر جمہوریت چھیہ نہٕ ہمیشہ یتھہ پٲٹھی روٗزمٕژ تہٕ اُتھ چھےٚ اکھ زیٖٹھ سفر سپدمُت۔ چلو وقتس منٛز واپس سفر کرنہٕ خٲطرٕ زِ یہِ سورُے کِتھ کٔنۍ گوٚو شروع یُس أسۍ زانان چھِ۔ گۄڈٕنچ جمہوریتٕچ پیدائش۔ لفظ جمہوریت چھُ یونانی لفظ پٮ۪ٹھٕ آمُت ییٚمیُک مطلب چھُ شہر۔ یہِ چھُ اکھ خیال یُس ایتھنز کین شہریو واریاہ عرصہ برونٛٹھ تصور اوس کوٚرمُت۔ یونانک اکھ قدیم شہر، یہِ اوس أکِس حکوٗمتی نظامس پٮ۪ٹھ مشتمل، ییٚتہِ فیصلہ اوس یِوان کرنہٕ۔ میونسپل اسمبلی ذریعہ آو اکھ بحث کرنہٕ تہٕ فٲصلہ آو کرنہٕ۔ اسمبلی ہٕنٛدٮ۪ن ارکانن ہُنٛد انتخاب آو ڈرا تہٕ فٲصلن ہٕنٛدِ ذریعہ کرنہٕ۔ اکثریت ہٕنٛدِس حقس منٛز ووٹ دِنہٕ پتہٕ گوٚو اتفاق رائے۔ مگر یہِ چھُ پوٚز زِ نہ زنانہ تہٕ نہ غلام ہیٚکن ووٹ دِتھ۔ تمن اوس نہٕ کانٛہہ حقوٗق۔ کینٛہہ وقتہ پتہٕ وٲتۍ یونانی جمہوری نظریات رومس منٛز۔ قدیم رومس منٛز کوٚر تِمو قوانینن ہٕنٛز منظوری شروع تہٕ شہری اسمبلین ہٕنٛدِ ذریعہ کرن پنُن گورنر منتخب۔ حالانکہ اگر تُہۍ یِمن اسمبلین ہُنٛد حصہٕ بنُن یژھان چھِو، تیٚلہِ پیٚیہِ تۄہہِ دولت مند آسُن۔ یہِ ٲس نہٕ وُنہِ تہِ اکھ حقیقی جمہوریت۔ قرون وسطی منٛز ٲس نہٕ جمہوریت موجود۔ یِم ٲسۍ بادشاہتی اشرافیہ یِمو تمام فیصلہ کٔرۍ تہٕ حقیقی حکمرانن ہٕنٛدِ پٲٹھۍ کٲم کٔر۔ تمن ڈکٹیٹرن ہٕنٛدِ پٲٹھۍ یِمن نہٕ باقی شہرٕچ پرواہ ٲس۔ 1789 منٛز کوٚر فرانسیسی شہریو مطلق بادشاہت ہُنٛد مقابلہ تہٕ دِژ شکست۔ 1789 منٛز کوٚر فرانسیسی شہریو مطلق بادشاہت ہُنٛد مقابلہ تہٕ دِژ شکست۔ خاص کر عالمی ووٹ دِنہٕ خٲطرٕ۔ لہذا، کانٛہہ تہِ شہری، چاہے امیر آسہِ یا غریب، ہیٚکہِ ووٹ دِتھ تہٕ حصہٕ نِتھ۔ حالانکہ انتخاب میں اوس نہٕ تِہنٛد گورنرن ہٕنٛز شرکت۔ یہِ چھُ پوٚز تِکیازِ زنانہ ہیٚکن نہٕ وُنہِ تہِ باقین مُلکن منٛز ووٹ ترٲوِتھ۔ وقتس سۭتۍ چھِ جمہوریتیں واریاہن باقی مُلکن منٛز گژھان ییٚتہِ تِم تہِ موجود ٲسۍ۔ یہِ آو أکِس سرکٲری نظام پٲٹھۍ قٲیِم کرنہٕ، مگر بدقسمتی سۭتۍ آیہِ اُتھ واریاہ مُشکِلاتن ہُنٛد سامنا کرنہٕ۔ لوٗکن منٛز چھِ وُنہِ تہِ عدم مساواتٕچ تفاوت، مثلاً زنانن منٛز۔ 20مہِ صدی تام ٲسۍ واریاہ مُلک ووٹ ترٲوِتھ قٲصر۔ تہٕ کینٛہہ نسلہٕ، یِتھ کٔنۍ زن سیاہ فام نسل، چھِ پِلو لاگان تہٕ وُنہِ تہِ چھِ دُنیا کین واریاہن حصن منٛز دوٚیِم درجٕک شہری سمجھنہٕ یِوان۔ جمہوریتن چھِ وُنہِ تہِ بہتر بناونٕچ ضروٗرت۔ نتیجہ۔ ٹھیک ہے۔ وۄنۍ چھِ أسۍ جمہوریتٕچ توٲریخ زانان، تہٕ أسۍ چھِ یہِ ہیٚچھمُت زِ یہِ چھِ عام لوٗکن ہٕنٛز تلاش کران۔ یہِ چھُ فلاح و بہبودس مُتعلق تہٕ باہمی احترام تہٕ انسٲنی برابری پٮ۪ٹھ مبنی، چاہے کُنہِ تہِ آسہِ۔ مرد یا زنانہ، امیر یا غریب، سفید یا سیاہ، پرٛٮ۪تھ کٲنٛسہِ چھِ ہِوی حقوٗق، مگر اسہِ پزِ یتھین ذمہ دٲری ہُنٛد احترام کرُن، لہذا پزِ اسہِ قٲیِم کرنہٕ آمتۍ اصوٗلن تہٕ معیارن ہُنٛد احترام کرُن۔ جمہوریت تہٕ خوشی سان ہیٚچھنس منٛز، أسۍ چھِ یہِ تصور پسند کران تِکیازِ أسۍ چھِ مساوی حقوٗقن پٮ۪ٹھ یقین تھاوان۔ أسۍ چھِ احترام تہٕ اتحادس پٮ۪ٹھ یقین تھاوان تِکیازِ أسۍ چھِ سمجھان زِ کانٛہہ تہِ چھُنہٕ بیٚیِس کھۄتہٕ برتر آسان۔